اسہِ چھُ جنگ وٕنکیٚس أکِس تفکرس سۭتۍ، ییٚمۍ تفکرن امیر المومنین ژھرٛٹھ دامُت۔ آیا أسۍ چھا آمادٕ؟ اسہِ چھُ سُہ تکفیریتُک سُہ ظلمت کڑٕنۍ، آیا أسۍ چھا منور؟ اسہِ منٛز چھا سۄ بصیرت؟ اسہِ منٛز چھا سۄ معرفت؟ اسہِ منٛز چھا صحیح اسلامٕچ سۄ پہچان کہِ أسۍ ہٮ۪کو یہِ ظلمت یۄس وٕنکیٚس پوٗرٕ عالم اسلامس پٮ۪ٹھ حٲوی گٔمٕژ چھِ، ییٚمیُک تۄہہِ نموٗنہٕ وٕچھِو اوترٕ، معصوم بچہِ، معصوم سکوٗل گٔمٕتۍ پرنہِ، علم حٲصِل کرنہِ۔ اطلبوا العلم ولو کان بالصین۔ یہِ ونان تِہُنٛد تہِ رسول خداین تہِ مانُن۔ معصوم بچہِ۔ قتل عام۔ کیازِ؟ کیازِ؟ چونکہ یہِ تفکر چھُ پرٛٮ۪تھ کانٛہہ سُہ دروازٕ یژھان بنٛد کرُن، ییٚمہِ سۭتۍ لُکن ہٕنٛدۍ ذہن بیدار گژھن۔ پرٛٮ۪تھ کانٛہہ سُہ چیٖز یژھان بنٛد کرُن۔ شاید ہٮ۪کو أسۍ ؤنِتھ، کُنہِ حدس تام گوٚو کامیاب تہِ۔ یہِ گوٚو نہٕ کامیاب، یہِ چھُ زوروار۔ نہ، یہِ گوٚو کامیاب، أسۍ چھِ غفلتس منٛز، أسۍ چھِ کمزور۔ اسہِ بنیو قوم یہِ ودن وٲلۍ، أسۍ چھِنہٕ حرکت کران کِہیٖنۍ۔ نتیٖجتن چھُ یہِ، علی چھُ سُہ شخص یُس کوفہٕ چہِ مسجدِ منٛز، یُس کوفہٕ کٮ۪ن بازرن منٛز لُکن ونان، جہاد کٔرِو، کوٗشش کٔرِو، تلاش کٔرِو، کلمہ حق گژھِ اعلیٰ روزُن، اتھ پٮ۪ٹھ مہٕ کٔرِو کمپرومایز، جہاد کٔرِو، تلاش کٔرِو، ییٖژاہ توان چھُو، بہٕ چھُسو برونٛٹھ برونٛٹھ، مےٚ پتہٕ پتہٕ پٔکِو۔ سۄے صدا چھُ آز کتھ خلاف؟ أکِس تتھ سونچس خلاف، تتھ سونچس خلاف۔ ییٚمۍ امیر المومنین سُنٛد خوٗن، ییٚمۍ فکرِ، ابن ملجم اوس نہٕ اکھ نفر، سُہ اوس اکھ تھاٹ۔ ییٚمۍ امیر المومنین سُنٛد خوٗن کوفہٕ چہِ مسجدِ منٛز وور، سُے چھُ آز مسجدن منٛز دھماکہٕ کران۔ یہِ چھُ سُے تفکر پکان۔ امیر المومنین نماز گزار، نماز پران، خدایس سۭتۍ ملاقاتس آمُت، بندہ ذلیل سجدٕ کران۔ تمہِ وقتُک شکی ترین فرد، اکھ ٹیررسٹ، اکھ ٹیررزم فکرِ ہُنٛد علم بردار، سُہ چھُ أمِس عٲبدس، زٲہدس، متقیس، پرہیزگارس، ییٚمۍ سُنٛد دِل دزان لُکن ہٕنٛدِ غفلت کہِ وجہ سۭتۍ، ییٚمۍ سُنٛد دِل دزان لُکن ہٕنٛدِ جہالت کہِ وجہ سۭتۍ، یُس دپان یِم گٔژھۍ دۄہ کھۄتہٕ دۄہ ترقی کرٕنۍ۔ سُے تفکر چھُ أزکٮ۪ن مسجدن منٛز تہِ یِوان، نماز گزارن قتل غارت کران۔ آیا أسۍ چھا پٔزۍ پٲٹھۍ امیر المومنین سٕنٛز فکر پکناوان برونٛٹھ کُن؟ کِنہٕ نہ، أسۍ چھِ کران کنڈمٕے یوت، یا چھِ کران مرثی کرو، مجلس کرو، کٲفی حظ چھُ، وۄنۍ کرو یِمن شہیدن أسۍ اہدا پنٕنۍ طرفہٕ ثواب تہٕ انشاءاللہ گژھِ یِہُنٛد رُتبہٕ بۄن، یِمن کرِ محشور با شہدائے کربلا۔ اسہِ کیٛاہ ذمہٕ وٲری؟ خو ولا وۄنۍ کوٚر کٲفی۔ نہ، نہ، سٔنِو، سٔنِو۔ أکِس أکِس لفظس سٔنِو، أکِس أکِس لفظس۔ فزت ورب الکعبہ۔ قسم کعبہ، بہٕ گوس کامیاب کتھ پٮ۪ٹھ؟ یا علی، ژٕ اوسکھٕ یژھان ژلُن ییٚمہِ دُنیا؟ یا علی، ژٕ گوکھٕ کامیاب چوٗنٛکہِ ژٕ درٛاکھ، ژےٚ مۄکلے ہم غم، أسۍ تھٲیِتھ یتھ منٛز؟ نہ، امیر المومنین فرماوان، میانہِ فرقہٕ منٛز یُس خوٗن درٛاو، یہِ اژِ وۄنۍ رگن منٛز انسان، یہِ کرِ بیدٲری۔ پرٛٮ۪تھ ساتہٕ گژھِ سوال، علی مرتضیٰ کیازِ آو مارنہٕ کوفہ کِس مسجد ہٕنٛدِس محرابس منٛز؟ یہِ روزِ سوال ہمیشہِ تٲریٖخس منٛز۔ جواب چھُ دیُن۔ دی کم؟ یِم پانس ونان چھِ، أسۍ چھِ شیعہ امیر ال۔ عرض کرو أسۍ باراللہ، شرمندٕ چھِ، منٛدچھان چھِ۔ بُتھ دِموا أمِس شہیٖدس؟ پروردگارا، پشیمان چھِ۔ تیُتھ آبرو روٗد نہٕ کہِ ییٚلہِ نجف اژو، خدا کٔرِنۍ اَسہِ سارنٕے نصیٖب زیارت۔ ییٚلہِ اژو، کِتھ کٔنۍ ونوس، السلام علیک یا امیر المومنین؟